وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ پروردگارس کُن چھِ شُکرانہ بجا، ییٚمۍ آز بیٚیہِ توفیٖق دیُت أکِس بندے حقیٖرس تۄہہِ برونٛہہ کنٮ۪تھ کینٛہہ کلمات تُہنٛدٮ۪ن کنن تام تنبیہ خٲطرٕ، تذکر خٲطرٕ، ییٚمہِ خٲطرٕ اسہِ پروردگار اسہِ وصیت تہٕ نصیحت چھِ کران۔ تِمن بندگانِ خدا متقی تہٕ پرہیزی کٔرِو اختیار۔ تِمو محرماتو نِش کٔرِو پرہیز، یِہُنٛد تُہُنٛد ٲخرت برباد گژھان چھِ۔ تِم کامہِ دِیِو انجام، ییٚمہِ سۭتۍ تُہُنٛد ٲخرت آباد گژھِ، دُنیا تہِ گژھِ آباد، ٲخرت تہِ گژھِ آباد۔ یا تِمن محفلن منٛز بِہُن، یِمن جایہِ تِم کلام آسان گژھان، تِم محفلہٕ آسان، ییٚمہِ سۭتۍ پروردگار ناراض آسہِ، تِمن نِش پرہیز کرُن۔ تِمن فاسق مجلسن منٛز پرہیز کرُن، ییٚمہِ سۭتۍ تُہُنٛد ٲخرت یا ییٚمہِ سۭتۍ سون ٲخرت برباد گژھِ، ییٚمہِ کہِ وجہ سۭتۍ اسہِ پروردگار سٮ۪ٹھاہ ناراض آسہِ، ییٚمہِ کہِ سۭتۍ اسہِ سٮ۪ٹھاہ عذاب تُلُن پیٚیہِ ٲخرت منٛز۔ یِہوٚے وصیت تہٕ نصیحت کران پروردگار بندگانِ خداین، تلک کٔرتو اختیار پرہیزگٲری۔ پروردگار سٕنٛدِس تتھ خوفس کھٔسِو، یُس ٲخرتس منٛز سخت تریٖن آسہِ خوف أکِس انسانس خٲطرٕ۔ فرماوان قرآن مجیدس منٛز پروردگار ارشاد کران، "من عمل صالحا من ذکر او انثی فہو مؤمن۔" سُہ شخص یُس انسان، چاہے سُہ زن یا مرد آسن، اعمال صالح دِن انجام، تِم چھِ مومن۔ امام صادق علیہ السلام فرماوان، "ثلاث من کن فیہ من المؤمنین۔" تِمن مومنن منٛز یِمن منٛز یِم ترٛےٚ صفت لبنہٕ یِن، کان فی کنف اللہ، تِم آسن پروردگار سٕنٛدِس پناہس منٛز، حفاظتس منٛز، حفظس منٛز۔ وَأَظَلَّهُ اللَّهُ يَوْمَ الْقِيَامَةِ فِي ظِلِّ عَرْشِهِ۔ پروردگار کرِ تِمن مومنن، تھایہِ کتھ یُس عرشُک سایہِ، أتھۍ تل تھایکھ محفوظ، أتھۍ تل رٹکھ۔ امہِ کُے سایہِ کرکھ یِمن مومنن، ییٚمِس منٛز یِم ترٛےٚ چیٖز یِن لبنہٕ، ییٚمِس منٛز یِم ترٛےٚ خصوٗصیت آسن أکِس مومنس منٛز۔ وَآمَنَهُ مِنْ فَزَعِ الْيَوْمِ الْأَكْبَرِ۔ امان دی یا امان گژھِ أمِس حٲصِل، أمِس مومنس، أمِس شخصس، کمہِ دۄہ؟ یُس سُہ دردناک عذاب آسہِ روزِ آخرتس منٛز، أمہِ نِش لبہِ یُتھ ہیوٗ نفر امان۔ اکھ خصوٗصیت، اکھ صفت أمِس مومنس منٛز سۄ یہِ، "من اعطی الناس من نفسه فهو سائلهم لنفسه۔" تِم مومنِن، تِم لُکھ یِم پننہِ خٲطرٕ آسن طلب کران، پننہِ خٲطرٕ آسن پسند کران، یہِ پننہِ خٲطرٕ آسان پسند کران، اگر کانٛہہ سٲیِل منٛگہِ، تٔمِس سٕنٛدِ خٲطرٕ تہِ آسہِ یِہوٚے عطا کران، یہِ پانس پسند آسہِ، أمۍ سٕنٛدِ خٲطرٕ تہِ آسہِ یِہوٚے عطا کران۔ یُتھ ہیوٗ شخص آسہِ پگاہ کامیاب پروردگارس نِش۔ بیٚیہِ سُہ شخص، "ورجل لم یقدم یدا ورجلا حتی یعلم"، سُہ شخص یُس نہٕ حرکت کرِ تیٖتِس تامس، تیٖتِس وقتس، ییٖتِس کالس نہٕ یہِ زانان آسہِ، "انه فی طاعت اللہ قدمہا"، اگر بہٕ یہِ حرکت کران چھُس، بہٕ چھُسا یہِ اتھ ما چھےٚ مےٚ خۄدا صٲبٕنۍ اطاعت گژھان کِنہٕ نہ؟ أو في معصيته، کِنہٕ یۄس مےٚ حرکت کٔر، اتھ منٛز ما چھُس بہٕ پروردگار سٕنٛز نافرمٲنی کران؟ تیٖتِس ٹایمس کرِ نہٕ یہِ حرکت، ییٖتِس کالس أمِس منٛز یہِ علم گژھِ پٲدٕ، ییٖتِس کالس یہِ زانان آسہِ بہٕ کَمہِ خٲطرٕ چھُس حرکت کران۔ اگر اتھ منٛز أمِس یہِ پتہ لٔج، یہِ حرکت بہٕ کران چھُس، اتھ منٛز چھِ اطاعتِ خدا، یہِ ہیوٗ مومن تہِ چھُ پگاہ پروردگارس نِش کامیاب، أمۍ سٕنٛدِ خٲطرٕ چھِ پروردگار تتھ عرشہِ کِس سایس تل تھایس۔ بیٛاکھ اکھ سُہ مومن، ورجل لم يعب أخاه بعيب حتى يترك ذلك العيب من نفسه۔ بیٛاکھ سُہ شخص یا تِم مومن یِم پننِس تٔمِس انسانس یُس أمۍ سُنٛد بوے آسہِ، مومن بوے آسہِ، دیٖنی بوے آسہِ، اگر أمِس منٛز کانٛہہ نقص آسہِ، کانٛہہ عیب آسہِ، تتھ آسہِ نہٕ أمِس اُچھالان کینٛہہ، پردٕ آسٮ۪س کران، سرزنش آسہِ نہٕ أمۍ سٕنٛدٮ۪ن عٲبن کران۔ ییٖتِس کالس نہٕ یہِ پانس منٛز أمِس منٛز یِم خٲمی آسہِ، پننِس پانس منٛز گۄڈٕ وٕچھِ، مےٚ منٛز ما چھِ یِم خٲمی، بیٚکہِ سٕنٛدِس آسہِ یہِ اُچھالان۔ یِمن مومنن منٛز یِم صفت ترٛےٚ یِن لبنہٕ، تِم چھِ روزِ محشر، قیامت کہِ دۄہ آسن تِم پروردگارن تھٲومٕتۍ عرشہِ کِس سایس تل، ییٚمِس مومنس منٛز یِم صفت یِن لبنہٕ۔ فرماوان امام سجاد علیہ السلام، ثلاث منجيات للمؤمن، مومنس خٲطرٕ چھِ ترٛےٚ چیٖز أمۍ سٕنٛدِ خٲطرٕ یِم أمِس نجات دِن أکِس مومنس۔ اگر أمۍ مومنن یِم انجام دِتۍ، یُتھ یہِ انسان چھِ، أمِس چھِ نجات میلان، یہِ چھُ کامیاب دُنیاہس منٛز تہِ ٲخرتس منٛز۔ كف لسانه عن الناس واغتيابهم۔ تِم لُکھ یِم پنٕنۍ زبان آسن کنٹرول کران، پننہِ زبانہِ آسن لاکم دِوان، کیازِ امہِ زبانہِ سۭتۍ چھِ یہِ ہیٚکہِ عمل صالح تہِ انجام دِتھ، یہِ ہیٚکہِ امہِ سۭتۍ بُرٕ کامہِ تہِ انجام دِتھ۔ اگر أکِس انسانس زبان روزِ کنٹرولس منٛز، بہبوٗد کلام کرِ نہٕ کِہیٖنۍ، ییٚمہِ سۭتۍ أمۍ سُنٛد ٲخرت برباد گژھِ، یُتھ ہیوٗ شخص چھِ کامیاب، أمِس میلہِ نجات۔ کٕمن نِش؟ اگر نہٕ یہِ شخص لُکن ہٕنٛز، اگر کٲنٛسہِ عیب آسہِ، تٔمۍ سٕنٛز بیانی کرِ نہٕ کینٛہہ یا کٲنٛسہِ ہٕنٛز غٲبت کرِ نہٕ کینٛہہ، أمۍ نِش روزِ یہِ، پننہِ زبان تھاوِ کنٹرول۔ یِتھ کٔنٮ۪تھ قرآنِ مجیدس منٛز واضح چھِ پروردگار ارشاد فرماوان، اگر اکھ کانٛہہ شخص کٲنٛسہِ مومن بٲے سٕنٛز غٲبت کرِ، گویا سُہ چھُ کھٮ۪وان پننِس مُمتِس بٲے سُنٛد ماز۔ یی چھِ اتھ مذمت آمٕژ کرنہٕ یُس یہِ غٲبت آسہِ کران۔ وۄنۍ سُہ شخص یُس پننِس زبانہِ کنٹرول تھایہِ، ییٚمہِ سۭتۍ أمِس پننہِ زبانہِ سۭتۍ، اگر أمِس زبان روزِ کنٹرول، أمۍ سُنٛد ٲخرت چھُ آباد، یہِ چھُ نجات یافتہٕ یہِ شخص۔ وإشغاله نفسه بما ينفعه لآخرته ودنياه۔ بیٚیہِ یُس یہِ شخص اگر یِہوٚے انسان پنُن نفس تہِ تِمن کامٮ۪ن منٛز مشغوٗل تھایہِ، ییٚمہِ سۭتۍ أمۍ سُنٛد دُنیا تہِ گژھِ آباد، ٲخرت تہِ گژھِ آباد۔ تِم کامہِ دِیہِ انجام یُس أمۍ سٕنٛدِ خٲطرٕ مُفیٖد آسہِ دُنیاہَس منٛز تہٕ ٲخرتَس منٛز تہِ۔ تِم کامہِ دِیہِ نہٕ انجام ییٚمہِ سۭتۍ أمِس پروردگار ناراض گژھِ۔ یُتھ ہیوٗ شخص چھُ نجات یافتہٕ، یُتھ ہیوٗ چھُ کامیاب کامران۔ بیٚیہِ، وطول البقاء علی الخطیئة، اگر یِہوٚے انسان، یِہوٚے مومن، اگر أمِس خطا گژھان چھِ یا تِم أمۍ سٕنٛدِ زندگی منٛز تِم سرزد گناہ گژھن، تِمن غلطین پٮ۪ٹھ آسہِ زار زار ودان، پشیمان آسہِ، ندامت کرِ، توبہٕ کرِ، یُتھ ہیوٗ شخص تہِ چھِ یُس پننٮ۪ن خطاہن پٮ۪ٹھ پشیمان کرِ، زار زار ودِ، پننِس پروردگارس توبہٕ کرِ، یُتھ ہیوٗ شخص تہِ چھِ نجات یافتہٕ، یہِ تہِ چھِ کامیاب تہٕ کامران۔ یِتھے کٔنٮ۪تھ فرماوان، امام رضا، امام علی ابن موسیٰ رضا علیہ السلام، تِکیازِ یُس یہِ رٮ۪تھ چھِ، یہِ رٮ۪تھ چھِ سُہ یتھ پروردگار فرماوان چھِ میون رٮ۪تھ۔ سُہ شعبانُن رٮ۪تھ، اتھ منٛز فرماوان امام رضا علیہ السلام، من تصدق فی شعبان بصدقہ، یُس شخص یتھ رٮ۪تس منٛز صدقہٕ دی، ماہ شعبان کِس رٮ۪تس منٛز صدقہٕ دی، ولو بشق تمرہ، اگر ہا یہِ خۄرمہٕ نٮ۪صفہٕ تہِ دی، یوٗتاہ دی صدقہٕ خۄدا سٕنٛدِ رضا خٲطرٕ، أمِس شخصس چھِ پروردگار یوٗتاہ اجر از عنایت کران، حرم اللہ جسدہ علی النار، جہنمہٕ کہِ نارٕ نِش چھِ، یُس جہنمُک نار چھُ، أمِس پٮ۪ٹھ چھُ پروردگار حرام کران عطا۔ ییٖتیٛاہ ثواب چھِ یَتھ ماہِ رجبہِ کِس، ماہِ شعبان کِس رٮ۪تَس منٛز، یُس اَکھ صدقہٕ دی، اگرچہِ تَمیُک قۭمَتھ آسہِ نٮ۪صفہٕ کھۄرمُکُے، کانٛہہ مِسکیٖنَس 10 رۄپیہِ دی، کانٛہہ فقیٖرَس 10 رۄپیہِ، 5 رۄپیہِ، یا کانٛہہ کٲنٛسہِ طٲلبہِ علمَس 10 رۄپیہِ دی، پتہٕ اگر سُہ تتھ قلم انہِ یا کاپی انہِ یا کِتاب انہِ، تمہِ سۭتۍ پرِ سُہ، تٔمۍ سُنٛد مقام واتہِ تتھ جایہِ، ییٖتیٛاہ تٔمِس تِم ثواب چھِ، تٔمِس تتھ کھۄرمہٕ دِنس یا ییٖتیٛاہ تٔمِس طٲلبہِ علمس علم حٲصِل کرنٕکۍ ثواب چھِ، تیٖتیٛاہ ثواب چھِ أمِس تہِ پروردگار عطا کران، یوٗتاہ یہِ اکھ شخص أکِس طٲلبہِ علمس یا کٲنٛسہِ فقیٖرس یا کٲنٛسہِ مسکیٖنس صدقہٕ دی کینٛہہ۔ توے فرمان رسول خدا صلی اللہ علیہ وآلہ وسلم، شعبان شہری، یُس ہسا یہِ رٮ۪تھ چھُ، یہِ ہسا چھُ میون رٮ۪تھ۔ ورمضان شہر اللہ، یُس یِنہٕ وول چھُ، ییٚمیُک اَسہِ استقبال چھُ ماہِ رمضانُک، سُہ چھُ پروردگار سُنٛد رٮ۪تھ۔ فمن صام یوما من شہری، یُس ہا یتھ رٮ۪تس منٛز، شعبان کِس رٮ۪تس منٛز روزٕ تھایہِ، اکھ دۄہ تھایہِ روزٕ، کنت شفیعہ یوم القیامہ، قیامت دۄہ چھُس بہٕ تٔمِس، کرٕ بہٕ تٔمِس شفاعت عطا۔ رسول خدا صلی اللہ علیہ وآلہ وسلم بیان کران یتھ رٮ۪تہٕ کِس عظمتس منٛز، اگر یتھ منٛز کانٛہہ اکھ دۄہ روزٕ تھایہِ۔ ومن صام یومین من الشہر، اگر بہٕ زٕ دۄہ تھایہِ، غفر اللہ لہ ما تقدم من ذنبہ، یِم تہِ أمِس گُناہ آسن گٔمٕتۍ أمۍ سٕنٛدِ زندگی منٛز، تِمن بخشہِ تٔمِس پروردگار۔ ومن صام ثلاثة أيام من شهر قيل له طهرت من ذنوبك۔ فرماوان، یُس ہسا 3 دۄہ بَرِ یَتھ رٮ۪تَس منٛز روزٕ دۄہ تھایہِ، گویا سُہ ہسا چھُ گُناہو نِش پاک تہٕ منزہ۔ فرماوان، یۄس فضیلت یتھ رٮ۪تس منٛز برٛٮ۪سوار تہٕ ژٔنٛدٕروار چھِ آمٕژ منسوٗب کرنہٕ، امیر المومنین علی ابن ابی طالب علیہ السلام عرض کران، فرماوان، تِم ونان، قال رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہسا بوٗز کٔمِس نِش؟ پننِس ٹٲٹھِس نبیَس صلی اللہ علیہ وآلہ وسلم۔ تِم ٲسۍ فرماوان، تتزین سماوات فی کل خمیس من شعبان۔ شعبان کِس رٮ۪تس منٛز یۄس تہِ برٛٮ۪سوار چھِ آسان، یہِ چھِ یِوان، یَتھ منٛز چھِ آسان زیٖنت آسان آمٕژ کرنہٕ۔ یِتھ کٔنۍ کُنہِ جایہِ کُنہِ محفل اگر کانٛہہ میٖلاد یی بناونہٕ، تَتہِ چھِ یِوان کانٛہہ مکان محفل کرنہٕ، یِتھَے کٔنۍ چھِ یِوان یہِ آسمان سجاونہٕ۔ پتہٕ چھِ ملائک پروردگارس کُن دعا کران، فتقول ملائکہ، ملائک چھِ پروردگارس کُن دعا کران، طلب کران، الہنا، اے پروردگار، اغفر للصائمہ، طلب بخشکھ نا یِمن، یِمو روزٕ تھٲے ییٚمہِ دۄہ برٛٮ۪سوارِ دۄہ، واجب دعائہم، بیٚیہِ کَرِ أہٕنٛدۍ دعا کر قبوٗل، یِم یِم دعا منٛگان چھِ، أہٕنٛدۍ دعا کر قبوٗل۔ کٕمن ہٕنٛدۍ؟ یُس برٛٮ۪سوارِ دۄہ روزٕ دۄہ تھاوِ۔ یہِ چھِ تاییٖد آمٕژ کرنہٕ یَتھ رٮ۪تس منٛز برٛٮ۪سوار۔ بیٚیہِ فرمان، فمن صلی فیہ رکعتین، اگر أمۍ برٛٮ۪سوارِ دۄہ زٕ رکٲژ پرِ، سہل چھِ پرنہِ۔ پرٛٮ۪تھ کُنہِ رکٲژ چھِ سورہ حمد پتہٕ پرُن 100 لٹہِ سورہ توحید۔ یُس انسان یہِ انجام دی، پتہٕ نماز تمام کٔرِتھ، زٕ رکٲژ پٔرِتھ، پتہٕ 100 لٹہِ پھِرِ صلوات، صلوات سوزِ پننِس ٹٲٹھِس نبیَس صلی اللہ علیہ وآلہ وسلمس 100 لٹٮ۪ن۔ تٔمۍ سٕنٛدۍ تمام حاجات گژھن پوٗرٕ، چاہے تِم دُنیٲیی آسن، چاہے تِم ٲخرتی آسن۔ بیٚیہِ یِہوٚے یُس روزٕ تھاوِ اَمہِ دۄہ، تٔمۍ سٕنٛدِ خٲطرٕ کرِ پروردگار جہنمُک نار کرِ تٔمِس پٮ۪ٹھ حرام۔ یِم اگر انسان آسہِ استفادٕ تُلو اتھ ماہِ شعبانس منٛز، یتھ منٛز چھِ واریاہ فضیلت آمٕتۍ بیان کرنہٕ۔ یہِ چھُ سُہ رٮ۪تھ یتھ منٛز سون ییٚمۍ پنُن وطن ترٛوو، کمہِ خٲطرٕ؟ یُس جد سُنٛد اُمت اوسُس، تِمن اوسُس اصلاح کرُن، تٔمۍ سُنٛد دیٖن روزِ زِنٛدٕ۔ تٔمۍ سٕنٛز ولادت یۄس ٲس سید شہداء سُنٛد، تٔمۍ سُنٛد وفادار بوے یُس جناب ابوالفضل عباس، تِہنٛز ولادت، بیٚیہِ امام سجاد علیہ السلام، یِم ہمیشہِ ٲسۍ پننیو دعوو ذٔریعہٕ اصلاح کران یتھ قومس۔ امام جعفر صادق فرمان، اگر ہسا دۄن نفرن پانہٕ ؤنۍ تنازٕ آسہِ، پتہٕ کرِ تِمن درمیان صلح، تِم گژھن مُقنع امہِ صلح سۭتۍ، گویا یہِ چھِ تِہُنٛد اکھ بوٚڑ بار اکھ صدقہٕ۔ فرماوان یِتھے کٔنٮ۪تھ امام سجاد علیہ السلام رحم اللہ عباس، پننِس چچہِ بابس رحم ٲسِن تٔمِس پروردگار سُنٛد، فلقد آثر و ابلیٰ، أمِس منٛز ٲسۍ سٮ۪ٹھاہ سُہ عباس یُس شجاعت اوس، وفادار اوس، علمدار اوس، پرچمدار اوس امام حسین علیہ السلام سُنٛد۔ أمِس منٛز تِم آزمٲیش، تِمو آزمایش پٮ۪ٹھ کامیاب گوٚو، تِمو امتحانو منٛز۔ وفداه اخوه بنفسه حتى قطعت يداه۔ پنُن نفس کوٚرُن فدا پننِس بٲیِس سید شہداء علیہ السلام میدانِ کربلاہس منٛز۔ یِتھ کٔنۍ اوس مطیع، اطاعت اوس پننِس بٲیِس جناب سید شہداء علیہ السلامس۔ فأبدل عز وجل لهما جناحين۔ أمِس علمدار عباس، سید شہداء سُنٛد وفادار بوے، پروردگار أمِس کرِ عطا روزِ قیامتس منٛز زٕ پر۔ میدانِ کربلا منٛز آیہِ تٔمِس زٕ بازوے مبارک منقطع کرنہٕ، یُس پننِس بٲیِس تٔمۍ قربٲنی دِژ، تٔمۍ بدلہٕ کرِ تٔمِس پروردگار روزِ قیامتس منٛز زٕ پر کرٮ۪س عطا۔ یطیر بہما مع الملائکۃ، پتہٕ تتھ فی الجنۃ، جنتس منٛز کرِ پرواز تِمن ملائکن سۭتۍ، ملائکن سۭتۍ کرِ پرواز۔ کما، تِتھے کٔنٮ۪تھ جعلا جعفر ابن ابی طالب، یِتھ کٔنٮ۪تھ جعفر طیارس، تٔمِس پیوٚو توے طیار ناو، تِکیازِ تٔمِس تہِ آیہِ دُشوے بازوے مبارک جدا کرنہٕ اَمے اسلام خٲطرٕ۔ یِتھ کٔنۍ تٔمِس یی روزِ قیامت منٛز زٕ پر عطا کرنہٕ، یِتھے کٔنۍ یِن أمِس جناب ابوالفضل عباس علیہ السلامس۔ اللهم صل على محمد۔ پروردگارس نِش چھِ أمِس علمدار، یُس وفادار بوے مجاہد، سۄ فضیلت عطا کٔرمٕژ، یۄس أمِس روزِ قیامت دۄہ یِہوٚے، یُس یہِ پرواز کرِ ملائکن سۭتۍ جنتس منٛز، أمۍ سُنٛد بصیرت، أمۍ سُنٛد ایمان، أمۍ سُنٛد سُہ جہاد، أمۍ سٕنٛدۍ تِم آزمٲیش، یِتھ کٔنٮ۪تھ أمۍ پننِس بٲیِس سید الشہداء سُہ میدانِ کربلاہس منٛز ہٲوِتھ دیُت، نمبردار کوٚرُن۔ یِتھے کٔنٮ۪تھ اگر أسۍ تہِ، یِتھ کٔنۍ اَسہِ اطاعت چھُ آمُت حُکم، أسۍ تہِ کرو اطاعت پننِس امام سٕنٛز۔ اگر أسۍ اطاعت کرو تٔمۍ سٕنٛدٮ۪ن فرمان پٮ۪ٹھ، أسۍ نافرمٲنی کرو نہٕ، تٔمۍ سُنٛد حُکم انجام دِمو، انشاءاللہ أسۍ تہِ آسو روزِ قیامت کامیاب۔ بیٛاکھ مناسب یِتھ کٔنٮ۪تھ أسۍ یِنہٕ وول چھِ شہنشاہی سلطان القائم مقام امام زمان عجل اللہ تعالیٰ شریف، ییٚمہِ سٕنٛز ولادت چھِ 15 شعبان۔ اَمہِ دۄہ تہِ چھِ روزن آمٕژ تائید کرنہٕ، شب بیدٲری فرماوان یِتھ کٔنٮ۪تھ شب قدر پتن ماہ رمضانس منٛز شب قدر یۄس چھِ، تَمہِ پتن یۄس دوٚیِم عظیٖم شب قدر، سۄ چھِ 15 شعبان، یۄس اَمہِ دۄہ بیدار روزِ۔ اَمہِ دۄہ چھِ تائید آمٕژ کرنہٕ۔ اگر کانٛہہ زیارت چھِ، کانٛہہ زیارت گژھان امام حسینس، حسین سٕنٛدِس زیارتس گژھِ مرقدس پٮ۪ٹھ زیارت کرنہٕ خٲطرٕ۔ اگر نہٕ کٲنٛسہِ قدرت آسہِ، کانٛہہ غریٖب آسہِ، فقیٖر آسہِ، یا کانٛہہ مُشکلات آسہِ، ییٚمہِ کہِ ذٔریعہٕ واتہِ سُہ مرقدِ امام حسین علیہ السلام سُنٛد، کھٔسِن پننِس پشس پٮ۪ٹھ، یا وٕنکیٚس چھِ سلیب مکانن منٛز آمُت، یِمن چھُ سہل، تتھ پٮ۪ٹھ کھسہِ پننِس ٹٲٹھِس حسینس ییٚمہِ میدانِ کربلاہس منٛز پنُن نفس، پنُن اہل و عیال تمام اسلامس پٮ۪ٹھ فدا کوٚرُن، تٔمۍ سٕنٛز زیارت کرِ۔ زیارتس منٛز اگر یُتُے یوت تہِ ونہِ، "السلام علیک یا ابا عبداللہ، السلام علیکم ورحمۃ اللہ وبرکاتہ"، یہِ چھُ کٲفی۔ گویا تمام حجٕکۍ تہٕ حج عمرٕکۍ ثواب کرِ أمِس پروردگار عطا۔ یہِ فضیلت اَمہِ دۄہ تہِ چھِ یِتھَے کٔنٮ۪تھ یِم دعا مناجات یی شب بیدٲری کرِ، احیا کرِ شب بیدٲری، اَتھ چھِ فضیلت اَتھ شب قدرِ۔ یِتھ کٔنۍ اَسہِ ووٚن اَسہِ جناب ابوالفضل عباس، یِتھ کٔنۍ پننِس بٲیِس پیروی کٔر، یِتھَے کٔنۍ چھِ وٕنکیٚن کِس زمانس منٛز یِمو تہِ سید شہداء سٕنٛدِ علمِ مبارکس تھپھ کٔرۍ، تتھ لبیک کوٚرُکھ، تِم چھِ کامیاب، کامیاب۔ یِتھ کٔنۍ تُہنٛدٮ۪ن نظرن منٛز چھِ وٕنکیٚس حزب اللہ شہید بطل، شہید مجاہد سماعت مرحوم آغائے سید حسن نصر اللہ۔ انشاءاللہ ییٚمۍ سُنٛد تشییع جنازہ تدفین گژھِ 13 فروری۔ تتھ ایئرپورٹس نِش آو تٔمۍ سٕنٛدِ خٲطرٕ مشخص تہٕ معین زٔمیٖن یتھ پٮ۪ٹھ تٔمۍ سُنٛد مرقدِ مقام یی انشاءاللہ تعمیٖر کرنہٕ۔ تٔمِس سۭتۍ بیٛاکھ شہیٖد یُس تٔمۍ سُنٛد ہم کمر نسبت اگر أسۍ اشارٕ دِمو یِتھ کٔنٮ۪تھ، ییٚمۍ سُنٛد ناو اوس شہیٖد سید صفی الدین، تِم تہِ آسن تتھ تشییع جناز منٛز، ییٚمِچ قیادت کرِ تٔمۍ سُنٛد تشییع جناز، یُس رہبر معظمن قرار دیُت مطلق، وکیل مطلق لبنانس منٛز، سماعت شیخ قاسم نعیم، تِم کرن تتھ منٛز شرکت، تِم آسن تتھ نماز جنازس منٛز، تشییع جنازس منٛز، تِم کرن تٔمۍ سُنٛد نماز جناز ادا۔ یِتھ کٔنٮ۪تھ یِمو پننِس رہبر سٕنٛز اطاعت کٔر، نافرمٲنی کٔرٕکھ نہٕ کینٛہہ، یتھ پٮ۪ٹھ تٔمۍ حُکم دیُت۔ اگر أسۍ تہِ کرو، انشاءاللہ، أسۍ تہِ گژھو کامیاب۔ یِم تہِ مظلوم قوم، یِم تٔمِس لبیک کرن، تٔمۍ سٕنٛدِ فرمانس پٮ۪ٹھ گُمراہ گژھن نہٕ کینٛہہ، تٔمۍ سٕنٛز اطاعت کرن، انشاءاللہ تِم تہِ لبن أہنٛدی پٲٹھۍ فتح و نصرت، یِتھ کٔنٮ۪تھ یِمو پننِس مُلکہٕ خٲطرٕ دفاع کوٚر، لبیک کوٚرُکھ۔ تیٖتِس کال ٲسۍ نہٕ قدم تُلان، ییٖتِس کالس نہٕ رہبر سُنٛد حُکمس پٮ۪ٹھ، تٔمۍ سٕنٛدِس حُکمس تعمیٖل ٲسۍ کران۔ پنُن زندگی، پنُن نفس اطاعتِ خداس منٛز ٲسۍ صرف کران، حرام کامہِ نِش ٲسۍ دوٗر روزان، پتھ روزان۔ یِتھے کٔنۍ امام سجاد علیہ السلام فرماوان، پگاہ پرٛژھن روزِ قیامتس منٛز أمِس انسانس، ییٚمہِ ساتن تٔمِس تن تنہا آسہِ کتھ منٛز، اتھ قبرِ منٛز۔ پتہٕ یی أمِس دۄیہِ، ییٚمہِ ساتہٕ أمِس دُنیا نیرِ، تن تنہا روزِ قبرِ منٛز، تَمہِ ساتہٕ یی پتہٕ أمِس دۄیہِ بیٚیہِ سُہ روح أمۍ سٕنٛدِ جسمہٕ منٛز ترٛاونہٕ۔ تَمہِ پتہٕ آسن ملک زٕ، یِم أمِس سوال کرن۔ تٔمِس امتحان کرنس سُہ امتحان یُس سٮ۪ٹھاہ سخت آسہِ۔ گۄڈٕنیُک سوال کرنس پننِس پروردگارس کُنتھ۔ یُس چون پروردگار چھِ، ییٚمۍ سٕنٛز ژٕ عبادت کران چھکھ، تٔتھۍ مُتعلق کرنس گۄڈٕنیُک سوال۔ تَمہِ پتہٕ کرنس سوال تِمن مرسلیٖنن خٲطرٕ، یِم أمۍ سٕنٛدِ خٲطرٕ آیہِ مشخص معین کرنہٕ۔ یُس أمۍ سٕنٛدِس وقتس منٛز ییٚمِس نبیَس پٮ۪ٹھ أمۍ ایمان آسہِ اوٚنمُت، تٔمِس مُتعلق پرٛژھنس سوال۔ تَمہِ پتہٕ پرٛژھنس دیٖنس مُتعلق، ژےٚ کُس دیٖن اوسُے اختیار کوٚرمُت؟ تَمہِ پتہٕ کرنس سوال بیٚیہِ کِتابہِ مُتعلق، کتھ کِتابہِ اوسُکھ ژٕ تلاوت کران، کۄس کِتاب اوسُکھ ژٕ پران؟ تَمہِ پتہٕ فرماونس، یُس ژٕ امام اوستن مولمُت، ییٚمہِ سٕنٛز امامتس سۭتۍ ژٕ، ییٚمِس امامس سۭتۍ ژٕ محبت اوسُکھ کران، ییٚمہِ سٕنٛز ژٕ اطاعت اوسُکھ کران، تٔتھۍ مُتعلق پرٛژھنس سوال۔ تَمہِ پتہٕ پرٛژھنس کتھ مُتعلق یۄس تٔمۍ پنٕنۍ زندگی آسہِ صرف کٔرمٕژ، پنٕنۍ عمر۔ کیٛاہ ژےٚ کٔرتھا یہِ پنٕنۍ عمر یۄس ژےٚ گُزٲرٕتھ یتھ دُنیاہس منٛز، یہِ کٔرتھا ژےٚ پننِس پروردگار سٕنٛدِ اطاعتس منٛز صرف کِنہٕ بیٚیہِ کُنہِ منٛز کٔرٕتھ صرف؟ اگر ژےٚ پننِس پروردگار سٕنٛز یتھ اطاعتس منٛز صرف کٔرٕتھ، گویا ژٕ آسکھ دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب۔ تَمہِ پتہٕ یُس أمۍ مال آسہِ حٲصِل کوٚرمُت، اتھ مُتعلق کرنس سوال۔ یُس ژےٚ یہِ مال حٲصِل کوٚرُتھ، یہِ اوٚنتھا ژےٚ حرام طریٖقہٕ کِنہٕ حلال طریٖقہٕ؟ اگر حرام طریٖقہٕ اوٚنُتھ، تیٚلہِ چھُے ژےٚ ٲخرتس منٛز سٮ۪ٹھاہ عذاب۔ اگر ژےٚ سوٗدس پٮ۪ٹھ سوٗد حٲصِل کوٚرُتھ، اَمہِ نِش تہِ چھےٚ سٮ۪ٹھاہ عذاب تُلُن۔ اگر ژےٚ حلال طریٖقہٕ اوٚنُتھ، مثلاً اگر کٲنٛسہِ ؤریَس ٲس آمدنی لچھ رۄپیہِ، أمِس بچیو اَمہِ منٛز کینٛہہ، أمۍ کوٚڑ نہٕ اَتھ خُمُس، گویا کہِ یہِ چھُ حرام مال۔ اَتھ مُتعلق کرنس سوال، یہِ کِتھ کٔنۍ کوٚرُتھ ژےٚ حٲصِل؟ وفيما أنفقه، بیٚیہِ کَتھ پٮ۪ٹھ کوٚرُتھ خرٕچ؟ حلال کامہِ پٮ۪ٹھ کوٚرتھا خرٕچ کِنہٕ حرام کامہِ پٮ۪ٹھ کوٚرُتھ خرٕچ؟ شراب اوٚنتھا سا، سُے چوٚوُتھ، یا زار گیُنٛدتھا سا، اَتھ پٮ۪ٹھ کوٚرُتھ خرٕچ؟ بیٖسی گیُنٛدتھا، یَتھ پٮ۪ٹھ خۄدا ناراض چھِ؟ أمِس ہِوِس شخصس روزِ قیامتس منٛز گژھِ یِمن متعلق سوال۔ اگر أمۍ اطاعتِ خدایس منٛز ٲس پنٕنۍ زندگی صرف کٔرمٕژ، أمۍ سُنٛد ٲخرت چھُ آباد۔ یِتھ کٔنٮ۪تھ یہِ دُنیاہس منٛز کانٛہہ محل چھُ آباد کران، یِتھ کٔنٮ۪تھ أمۍ سُنٛد ٲخرت تہِ آباد۔ مگر دُنیاہس منٛز کِتھ کٔنۍ کرِ؟ پننیو اعمالو سۭتۍ، پننیو نیک اعمالو سۭتۍ۔ اگر أمۍ دُنیاہس منٛز نیک اعمال انجام دِتۍ، گویا أمۍ کوٚر دُنیا تہِ آباد، ٲخرت تہِ کوٚرُن آباد۔ یِہوٚے دعا کرو پروردگارس کُن، پروردگارا، قسم چھی پننہِ عظمت بیٚیہِ پننہِ قدرتُک۔ اگر اَسہِ دُنیاہس منٛز کینٛہہ سوکھت گژھان چھی، پروردگارا، تِمن گُناہن کر تہٕ گُزران، سانٮ۪ن گُناہن کر تہٕ گُزران۔ الہی پاک پروردگارا، بیٚیہِ چھی قسم مظلومِ کربلا سیدِ شہدا سُنٛد۔ یتھ جایہِ مظلوم قوم ظلم منٛز ہٮ۪نہٕ آمٕتۍ چھِ، الہی پاک پروردگارا، تِم کرکھ امہِ ظلم تہٕ ستم نِش خلاص تہٕ آزاد۔ مظلوم قوم کرُن خلاص تہٕ آزاد، یہِ سرزمین تہِ کرُن خلاص تہٕ آزاد۔ الہی پاک پروردگارا، ظلم تہٕ ظٲلم کرُن فنا، امریکہ آلِ سعود کرُن نیست نابود، اسرائیل کرُن نیست نابود، ظٲلم حکمران کرُن نیست نابود۔ الہی پاک پروردگارا، بحق امام زمان عجل اللہ تعالیٰ شریف و بحق سیدت نساء العالمین۔ الہی پاک پروردگار، یتھ یتھ جایہِ مومن بے اولاد چھِ، مرنس نِش بے اولاد، حاضرین منٛز یا حاضرین غٲرن منٛز کانٛہہ بے اولاد چھِ، یِمو بے اولادو التماس دعا چھِ کوٚرمُت، الہی پاک پروردگارا، ییٚمہِ سال کٔرزٮ۪کھ اولادِ صالحہ عطا۔ الہی پاک پروردگار، اولادِ صالحہ کٔرزٮ۪کھ عطا۔ الہی پاک پروردگار، یِمو قرض دارو التماس دعا چھِ کوٚرمُت، بحق باب الحوائج مسلم بن عقیل، کوفہٕ قرض دارن وسیلہٕ۔ الہی پاک پروردگارا، ہر کٲنٛسہِ ہٕنٛدٮ۪ن قرضن کٔرزِ ادٲیی، سانٮ۪ن قرضن کٔرزِ ادٲیی۔ الہی پاک پروردگار، اَسہِ کر 14 ماہن ہٕنٛز زیارت نصیب۔ ولایت امیر المومنین سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر اَسہِ عطا۔ الہی پاک پروردگار، حج بیت اللہ کر نصیب۔ الہی پاک پروردگارا، سٲنۍ حاجت کر روا۔ الہی پاک پروردگار، یتھ یتھ جایہِ مومن پریشانِ حال چھِ، یا یتھ گامس منٛز کانٛہہ مشکلن منٛز ہٮ۪نہٕ آمُت چھُ، الہی پاک پروردگار، مشکل کشا علی نبی تعالیٰ علیہ السلام۔ الہی پاک پروردگار، تِہنٛدۍ مشکل کر آسان، سٲنۍ مشکل کر آسان۔ ییٚمہِ سال کر فصلِ کامل عطا، سانہِ اتھ کر سانہِ امام ظہور، تٔمۍ سٕنٛدۍ دیٖدار کر سانہِ یِم گۄناہگار چشمو پر نور۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، والعصر ان الانسان لفی خسر الا الذین آمنوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔